تاریخ چھُ گۄڈٕنیتھ دپان، سٮ۪ٹھاہ ٲوۍجار تہٕ زٲوۍجار ہاوان۔ کلس پٮ۪ٹھ چھُ ٹوٗپۍ آسان، بہٕ چھُسے بڑٕ دیٖندار، بہٕ چھُسے فلٲنۍ تنظیٖمس سۭتۍ پکان، فستٲنۍ نظمس سۭتۍ پکان، مےٚ ووتُے یوٗت وقت مسجد ہٕنٛز خدمت کران، الحمدللہ۔ نہ سا ہے، بس مےٚ چھُ کوٗر ضروٗرت۔ رٮ۪تھ کھنٛڈ چھُ گُزران، پتہٕ کیٛاہ چھُ کورِ سۭتۍ کرنہٕ یِوان؟ اللہ تعالیٰ چھُ بہتر زانان۔ پتہٕ کیٛاہ چھُ قول و قرارس کرنہٕ یِوان، تہِ چھُ اللہ تعالیٰ ہٕے بہتر۔ رۄب دپان، "قولوا قولا"، یہِ پانہٕ ؤنۍ ووٚنمُت چھُو، کوٚرمُت چھُو، تہِ کٔرۍزیو برابر، تتھ کٔرۍزیو نہٕ ادل بدل۔ یُتھ نہٕ پگاہ ریٚتۍ دۄیہِ ریٚتۍ آسہِ بدل بوٗلۍ، واریاہ چھُ کھوژان آز۔ دپان، ہے، مےٚ ہا دِژا أمِس، سُہ اوس ریش زیوٗٹھ۔ ہے، یہِ اوس مسجد منٛز آسان برونٛٹھمِس صفس۔ ہے، یہِ ہا وٕچھ مےٚ فلٲنۍ جایہِ جمعہ پران۔ ہے، أمِس ہا وٕچھ مےٚ فلٲنۍ سۭتۍ سۭتۍ آسان۔ مےٚ ہا کریٛا اتھ پٮ۪ٹھ بروسہٕ، مگر مےٚ نا درٛاو یہِ اتھ بروسس پٮ۪ٹھ برابر۔ أمۍ ہا کوٚر امہِ پتہٕ ادل تہٕ بدل۔ نہ، "قولوا قولا سدیدا"۔ کموٹ میں کم حالات یِن، مگر پنُن کلام بدلٲوزیو نہٕ، پنُن قول و قرار بدلٲوزیو نہٕ۔ کیازِ؟ اتھ منٛز گژھن ترٛےٚ شرط آسٕنۍ، تیٚلہِ بنہِ یہِ قولِ سدید۔ بات سچی ہونی چاہیے، بات پکی ہونی چاہیے، بات سیدھی ہونی چاہیے۔ ترٛےٚ شرط گژھن اتھ منٛز آسٕنۍ۔ یہِ ؤنِو، یہِ گژھِ آسُن یتھ تہٕ یتھ برابردی، سۄے گٔے قولِ سدید۔ یہِ ییٚتھس آسہِ، تی گژھِ آسُن۔ اگر ییٚتھٕے یوت اوس، ییٚتھس اوس بدل، یہِ گوٚو نہٕ قولِ سدید۔ اتھ چھِ ونان نفاق۔ تہِ کٔرۍزیو نہٕ۔ يا أيها الناس اتقوا ربكم الذي خلقكم من نفس واحدة وخلق منها زوجها وبث منهما رجالا كثيرا ونساء واتقوا الله الذي تساءلون به والأرحام إن الله كان عليكم رقيبا. وقال الله تعالى في مقام ثالث بعد أعوذ بالله من الشيطان الرجيم: يا أيها الذين آمنوا اتقوا الله وقولوا قولا سديدا يصلح لكم أعمالكم ويغفر لكم ذنوبكم ومن يطع الله ورسوله فقد فاز فوزا عظيما. وقال النبي صلى الله عليه وسلم: حبب إلي من دنياكم الطيب والنساء وجعلت قرة عيني في الصلاة. وقال عليه الصلاة والسلام: تزوجوا الودود الولود فإني مكاثر بكم الأمم، أو كما قال عليه الصلاة والسلام. رب اشرح لي صدري ويسر لي أمري واحلل عقدة من لساني يفقهوا قولي. رب زدنا علما، سبحانك لا علم لنا إلا ما علمتنا إنك أنت العليم الحكيم. اللهم صل على محمد وعلى آل محمد كما صليت على إبراهيم وعلى آل إبراهيم إنك حميد مجيد. اللهم بارك على محمد وعلى آل محمد كما باركت على إبراهيم وعلى آل إبراهيم إنك حميد مجيد. اللهم ارحمنا ولا تسلط علينا من لا يرحمنا. اللهم انفعنا بما علمتنا وعلمنا ما ينفعنا وزدنا علما. اللهم اعتق رقابنا ورقاب آبائنا وأمهاتنا وإخواننا من النار. رب ارحمهما كما ربياني صغيرا. واغفر لنا وللمؤمنين والمؤمنات والمسلمين والمسلمات الأحياء منهم والأموات، إنك غافر الذنوب والخطايا، برحمتك يا أرحم الراحمين۔ آمين يا رب۔ گر تو می‌خواهی مسلمان زیستن، گر تو می‌خواهی مسلمان زیستن، نیست ممکن جز به قرآن زیستن۔ جب تک نہ ہو تیرے ضمیر پہ نزول کتاب، گرہ کشا ہے نہ رازی نہ صاحب کشاف۔ وہ تھے زمانے میں معزز مسلمان ہو کر، اور تم خوار ہوئے تارک قرآن ہو کر۔ اللہ بزرگ و برتر سٕنٛدِس ذاتِ اقدسس کُن ٲسِن تمام قسمٕکۍ حمد و ثنا، حمد و تعریف۔ درود و رحمت ٲسِن، درود و عظمت ٲسِن، درود و برکات ٲسِن جملہ پیغمبران عظام علیہم الصلوۃ والسلام بالعموم، بالخصوص ییٚمہِ امت کِس سردار و سربراہ محمد رسول اللہ صلی اللہ علیہ وسلم۔ ریکارڈ کٔرِو تُہۍ سٲری، مےٚ چھُنہٕ کانٛہہ حرجہٕ، مگر لایِو کرِ نہٕ کانٛہہ، یہِ چھِ میٲنۍ گُزٲرِش۔ لایِو کرُن چھُنہٕ زیبا تہٕ شایع۔ ریکارڈ کٔرِو تُہۍ، ییٚمِس کرُن آسہِ، مگر لایِو کرِ نہٕ کانٛہہ۔ أسۍ چھِ یتھ مجلسہِ اندر، یتھ چھُ ناو مجلسِ نکاح۔ یہِ چھُ درٛامُت نکاح ینکح منٛز، دۄن ہُنٛد رلُن۔ اتھ چھِ ونان أسۍ نکاح۔ یہِ اوس قبل از اسلام یتھ امتس منٛز ژورن طریقن منٛز نظرِ یِوان۔ ییٚلہِ أسۍ بخاری کتاب النکاح چھِ پران، راویہ چھِ چٲنۍ تہٕ میٲنۍ موج عائشہ الصدیقہ الطاہرہ الطیبہ رضی اللہ تعالی عنہا۔ دپان، ییٚلہِ مبعوث آیہِ فرماونہٕ محمد رسول اللہ صلی اللہ علیہ وسلم، تمہِ ساتہٕ تہِ ٲس سوسایٹی اندر نکاح گژھان، مگر ژورِ طریقہٕ۔ ترٛےٚ طریقہٕ کٔرۍ دفن، زمین بوس پیغمبر کریم صلی اللہ علیہ وسلم۔ اکھ طریقہٕ تھووُکھ باقٕے، یُس أسۍ وٕنکیٚنس چھِ پیغام نکاح سوزان کورِ مٲلِس، یا نیٚچوٗ سوزان یا لڑکہٕ سوزان کورِ پیغام نکاح۔ امہِ پتہٕ اگر تِمن اتھ پٮ۪ٹھ رضامندی آسہِ، تیٚلہِ چھِ امہِ پتہٕ تِم حامی بران، اور امہِ پتہٕ چھِ باضٲبطہٕ طور ولی سٕنٛز موجودگی اندر دۄن عادلن ہٕنٛدِ عدالت حٲصِل کرنہٕ پتہٕ، گوٲہی حٲصِل کرنہٕ پتہٕ، ایجاب قبولٕچ مجلس سپدان، مجلس نکاح سپدان، یتھ اندر باضٲبطہٕ طور بعوض مہر چھُ یہِ نکاح سپدان تہٕ یِم چھِ پانہٕ ؤنۍ حلال سپدان۔ یہِ گوٚو اکھ طریٖقہٕ۔ یہِ تھوٚو باقٕے رسول اللہ صلی اللہ علیہ وسلم۔ یِم باقٕے ترٛےٚ طریٖقہٕ ٲسۍ، تِم کیٛاہ ٲسۍ؟ اکھ طریٖقہٕ اوس، 10 کھۄتہٕ کم مردن ٲس اکھ خاتوٗن پنُن پان کران حوالہٕ۔ 9، 8، 7، 6، 5، 4۔ یِمن 9، 8، 7، 6 سۭتۍ ٲس پنٕنۍ لمحات بسر کران یہِ خاتوٗن۔ امہِ پتہٕ ییٚلہِ أمِس حمل اوس ٹھہران، یہِ ٲس یِمن سارنٕے بُلٲیِتھ انان۔ امہِ پتہٕ ییٚلہِ أمِس زچگی ہُنٛد تکلیف کران اوس، بچس ٲس ولادت دِوان، پتہٕ ٲس یِمو 9، 8 منٛز کٲنٛسہِ کُن أمِس بچس نسبت دِوان۔ تٔمِس اوس نہٕ پٮ۪وان انکار کرُن، سُہ اوس أمِس بچس بنان سرپرست۔ یہِ اوس اکھ طریٖقہٕ۔ بیٛاکھ طریٖقہٕ اوس، کانٛہہ مرد اوس پننہِ گرٕ واجنہِ کٲنٛسہِ بٔڑِس حسب نسب وٲلِس مردس کران حوالہٕ کینٛژس ٹایمس۔ ییٚلہِ تٔمِس مردس سۭتۍ أمۍ سٕنٛز خاتوٗن، أمۍ سٕنٛز خاندارِنۍ ٲس لمحات بسر کران، پتہٕ ییٚلہِ تٔمِس أمِس بیٚیِس مردٕ سُنٛد حمل ٹھہرِ ہے، ادٕ اوس یہِ واپس انان أمِس پننہِ خاندارنہِ۔ پتہٕ اوس یہِ فخر جتلاوان، مےٚ گوٚو فلٲنۍ بٔڑِس مٔہنی سٕنٛدِ حسب و نسبہٕ اولاد حٲصِل۔ اتھ ٲسۍ ونان نکاحِ استبضاع۔ کیٛاہ ٲسِس ونان؟ نکاحِ استبضاع۔ یہِ اوس دوٚیِم طریٖقہٕ۔ ترٛیٚیِم طریٖقہٕ اوس، اگر کانٛہہ مرد یژھِ، تیٚلہِ اوس مکان آسان کانٛہہ آمُت مقرر کرنہٕ۔ اتھ نٮ۪برٕ کنہِ اوس آسان جنڈٕ گٲڑِتھ۔ یہِ ٲس انڈیکیشن۔ اگر کٲنٛسہِ پنٕنۍ نفسٲنی خواہش چھِ پوٗرٕ کرٕنۍ، سُہ گٔژھِنۍ یتھ مکانس اندر دٲخل۔ ییٚلہِ مبعوث آیہِ فرماونہٕ محمد رسول اللہ صلی اللہ علیہ وسلم، ہدم کل نکاح الجاہلیہ، یِم تمام جاہلیتٕکۍ طریٖقہٕ کٔرۍ زٔمیٖن بوس جناب محمد رسول اللہ صلی اللہ علیہ وسلم، الا طریقا واحدا، صرف تھووُکھ اکھ طریٖقہٕ زِندٕ، یُس أسۍ از چھِ پننہِ سوسایٹی اندر بطورِ مسلمان لبان، الحمدللہ۔ یتھ اندر عزت، یتھ اندر وقار، یتھ اندر مقام، یتھ اندر خیر، یتھ اندر بلٲیی، یتھ اندر کامیٲبی، یتھ اندر کامرٲنی، یتھ اندر ادب، یتھ اندر احترام، یتھ اندر اخلاق، یتھ اندر حیا، یتھ اندر کردار، یتھ اندر شرم۔ الحمدللہ۔ یہِ طریٖقہٕ چھِ أسۍ از پننہِ سوسایٹی اندر لبان۔ اسلام چھُ دپان، یُتھُے تُہۍ اتھ طریٖقس منٛز نکاح کٔرِو، تُہۍ کِتھ پٲٹھۍ کٔرِو؟ تُہۍ کیٛاہ ہٲیِو پنُن کردار، گُفتار تہٕ رفتار؟ تُہۍ چھِو مسلمان۔ مسلمانس چھنہٕ من چاہے زندگی، مسلمانس چھِ رب چاہے زندگی۔ مسلمانس چھنہٕ پنٕنۍ خٲہِش کینٛہہ۔ مسلمان چھِ وننٕے تٔمِس، one who submitted your will towards the commands of Almighty Allah۔ ییٚمۍ پنٕنۍ نفسٲنی خٲہِش آسہِ کٔرمٕژ تابع رب العالمین سٕنٛدٮ۪ن احکاماتن، سُے گوٚو مسلمان۔ سُے کیٛاہ گوٚو؟ أمۍ سٕے مسلمانس چھُ وننہٕ یِوان۔ ییٚلہِ ژٕ 1446 ہجری اندر پننِس بچس، پننہِ بچی نکاح کرکھ، کمن چیٖزن ہُنٛد تھاوکھ خیال؟ یا ایھا الذین آمنوا اتقوا اللہ۔ تُہۍ چھِو دۄشوے ایٖماندار، کورِ مول تہِ تہٕ گوٚبُر مول تہِ، یہِ میون لڑکہٕ تہِ، یہِ میٲنۍ بچی تہِ، یہِ میون گوٚبُر تہِ، یہِ میٲنۍ کوٗر تہِ، دۄشوے چھِ مسلمان۔ رۄب چھُکھ دپان، مسلمان آسنٕکۍ حیثیت چھُ تۄہہِ حق بنان، تُہۍ کھوٗژِو پننِس رۄبس، تہِ کٔرۍزیو نہٕ کینٛہہ یتھ رۄب آسہِ ناراض، تی کٔرۍزیو یتھ رۄب آسہِ رٲضۍ، تی کٔرۍزیو یتھ اجازت دی محمد رسول اللہ صلی اللہ علیہ وسلم۔ تہِ کٔرۍزیو نہٕ کینٛہہ یہِ از کرنہٕ چھُ یِوان نکاح کِس ناوس پٮ۪ٹھ۔ تۄہہِ چھُو میانہِ کھۄتہٕ زیادٕ علمیت۔ از کیٛاہ چھُ کرنہٕ؟ رسومات، بدعات، خرافات، رواجات، تبذیر، اسراف، فضول خرچی، یہِ سورُے چھُ سانہِ سوسایٹی اندر عیاں تہٕ بیاں۔ واضح چھُنا؟ مگر ییٚلہِ تُہۍ مسلمان چھِو، تُہۍ کیٛاہ کٔرِو؟ تُہۍ بنٲوزیو نکاح سہل تہٕ آسان۔ یِہوٚے چھو تۄہہِ خطبہ نکاحٕچ مسیج۔ تُہۍ کھوٗژِو نہٕ دُنیاہَس کینٛہہ، دُنیا کیٛاہ وَنہِ تہٕ کیٛاہ نہٕ وَنہِ۔ کیٛازِ جواب چھُنہٕ دیُن دُنیاہَس برٛونٛہہ کَنہِ کینٛہہ۔ جواب چھُ کورِ مٲلِس تہِ، گوٚبرٕ مٲلِس تہِ، مولوی صٲبَس تہِ، مُقتدی صٲبَس تہِ۔ کٔمِس نِش دیُن؟ رب العالمینَس نِش۔ رب العالمینَس نِش ما چھُ پوٗشیدٕ کانٛہہ چیٖز؟ بہٕ زَن وَنہٕ ہا، مےٚ کوٚر نہٕ، مگر ییٚتہِ چھِ ریکارڈنگ وٕنکیٚنَس چلان۔ یہِ گوٚو دُنیٲوی ٹیکنالوجی۔ یِم چھِ کران میٲنۍ حرکت کیچ، میٲنۍ یہِ سورُے وَنُن چھِ یِم کران ریکارڈ۔ رۄب چھُ دَپان، یَتھ کایناتَس منٛز چھُ میون کیمرا تہِ لٔگِتھ۔ سُہ چھُ تُلان سارنٕے ریٖل، کورِ مٲلۍ تہِ تہٕ مولوین تہِ تہٕ مُقتدین تہِ۔ ییٚلہِ پگاہ محشر گژھِ بپا، پنٕنۍ پنٕنۍ کیسٹ ترایہِ برونٛہہ کنہِ ذاتِ پاکہِ حضرتِ اللہ۔ پتہٕ کیٛاہ وَنہِ؟ اقرأ کتابک کفی بنفسک الیوم علیک حسیبا۔ ہت سا کورِ مالیا، ہت سا گوٚبرٕ مالیا، ہت سا لال بازرٕکۍ مُسلمانہ، ہت سا ڈاوُن ٹاونٕکۍ مُسلمان، نوشہرٕکۍ مُسلمان، یہِ گٔیی پنٕنۍ کیسٹ، وٕچھ سا کیٛاہ چھُتھ کوٚرمُت۔ فمن يعمل مثقال ذرة خيرا يره ومن يعمل مثقال ذرة شرا يره۔ ییٚمۍ ذرہ برابر نیکی آسہِ کٔرمٕژ، سۄ انٮ۪س برونٛہہ کُن پروردگار۔ ییٚمۍ ذرہ برابر نافرمٲنی آسہِ کٔرمٕژ، سۄ تہِ انٮ۪س برونٛہہ کُن پروردگار۔ جمعہ دۄہ چھُ اکھ سورہ پران مُسلمان، تتھ چھُ ناو سورہ کہف۔ کیٛاہ چھُس ناو؟ سورہ کہف۔ یہِ چھِ مُسلمان پران جمعہ دۄہ، الحمدللہ۔ چھِنا پران؟ أتھۍ منٛز چھُ رۄب دپان، اگر نہٕ ژےٚ مونمُت آسٮ۪تھ، ژےٚ آسٮ۪تھ کوٚرمُت امہِ پتہٕ تہِ غلط، مُسلمان ٲسِتھ، یِتھ پٲٹھۍ بہٕ چھُس کران، ژٕ کران غلط، غلط چھا کران؟ توے چھِنا وٕچھان یہِ ہوا، توے چھِ یہِ بٲرِش، توے چھِ یہِ موسمی تبدیلی، توے چھُ نۄقصان، فصلن تہِ نۄقصان، پراپرٹی تہِ نۄقصان۔ یہِ چھُ سانہِ نافرمٲنی ہٕنٛدِ وجہ، سانہِ معصیت کہِ وجہ، سانہِ بغاوت کہِ وجہ، سانیو گۄناہو ہٕنٛدِ وجہ۔ وۄنۍ اگر نہٕ مونمُت آسٮ۪تھ، مگر دۄہ چھُ یِنہٕ وول۔ ووضع الكتاب فترى المجرمين مشفقين مما فيه ويقولون يا ويلتنا ما لهذا الكتاب لا يغادر صغيرة ولا كبيرة إلا أحصاها ووجدوا ما عملوا حاضرا ولا يظلم ربك أحدا۔ ییٚلہِ أمِس نافرمانس یی نامہ اعمال دِنہٕ، ییٚلہِ أمۍ سٕنٛز کِتاب یی کھولنہٕ، یا رسول اللہ صلی اللہ علیہ وسلم، ییٚلہِ یہِ جُرم وٕچھ پننِس نامہ اعمالس اندر، مشفقین مما فیہ، أمِس گژھِ خوف، أمِس گژھِ دہشت، أمِس گژھِ تھر تھراہٹ۔ یہِ کھوژِ پنُن مجرمانہٕ نامہ اعمال وٕچھِتھ، أمِس ژلہِ کرٛٮ۪کھ نیٖرِتھ، ویقولون یا ویلتنا ما لہذا الکتاب، ہاے افسوس، یہِ کیُتھ نامہ اعمال، یہِ کِژھ کِتابہ، لا یغادر صغیرة ولا کبیرة الا احصاها، یتھ نامہ اعمالس اندر نہ چھِ میٲنۍ لۄکٕٹ عمل کھٔٹِتھ، نہ چھِ میٲنۍ بٔڑ عمل کھٔٹِتھ۔ میون پرٛٮ۪تھ کانٛہہ قدم چھُ یتھ نامہ اعمالس اندر درج کرنہٕ آمُت۔ ووجدوا ما عملوا حاضرا، یہِ لبہِ پنٕنۍ عمل پانس برونٛہہ کنہِ، یا رسول اللہ صلی اللہ علیہ وسلم۔ ولا یظلم ربک احدا، کٲنٛسہِ پننِس بندس سۭتۍ کرِ نہٕ ظُلم پروردگار۔ As you sow, so shall you reap. یہِ وَوو، تہِ لونو۔ رۄب دپان خطبہ نکاح کِس گۄڈنِکسٕے آیس منٛز، میٲنِس کورِ مٲلِس تہٕ میٲنِس گوٚبُر مٲلِس، میٲنِس گوٚبرس تہٕ میانہِ کورِ، اتقوا اللہ حق تقاتہ۔ دُنیا ونہِ یہِ ہُہ کر تہٕ یہِ کر، مگر ژٕ کھوٗژِ نہٕ دُنیاہس کینٛہہ، ژٕ کھوٗژِ ذاتِ پاکہِ حضرت اللہ۔ وۄنۍ اگر نہٕ کھوژکھ، ولا تموتن الا وانتم مسلمون، مرُن ہا چھُے، ییٚلہِ مرکھ، ژٕ ہا گوٚژھکھ بُتھ دیُن لایق آسُن پگاہ در دربارِ حضرت اللہ۔ یُتھ نہٕ تتہِ گژھِ، اللہ بچٲیِن، اللہ بچٲیِن، اللہ بچٲیِن کھجل خٲری۔ یِتھ پٲٹھۍ اوس کران ابراہیم علیہ السلام پننِس ریشے مبارکس تھپھ۔ کُس؟ خلیل الرحمان علی نبینا علیہ الصلوۃ والسلام۔ پتہٕ اوس کران دعا، ولا تخزنی الی یوم یبعثون۔ پروردگارا، آخرتس اندر کٔرزٮ۪ن نہٕ کمزور پیش حضرت خلیل الرحمان علی نبینا علیہ الصلوۃ۔ دُنیا چھُ عارضی، وقتی۔ ییٚتیُک عزت، ییٚتیُک منصب، ییٚتِچ دولت، ییٚتِچ شکل، ییٚتیُک پرٛٮ۪تھ کانٛہہ چیٖز چھُ عارضی۔ اصل زندگی چھِ آخرت زندگی۔ رۄب دپان گۄڈنِکسٕے آیس منٛز اسہِ کورِ مالٮ۪ن، مےٚ تہٕ تۄہہِ، دپان خیال تھٲیزِ آخرتس منٛز گژھکھ گژھُن کامیاب، یُتھ نہٕ تتہِ پھسکھ۔ یُس تتہِ پھسیو، بچٲیِتھ ہیٚکہِ سا کانٛہہ؟ ان بطش ربک، یُس رۄبن روٚٹ، چھڑانے والا کوئی نہیں ہوگا، بچانے والا کوئی نہیں ہوگا، سفارشی کوئی نہیں ہوگا، کوئی معاون و مددگار نہیں ہوگا۔ وہاں ہر ایک کو اپنی اپنی فکر دامنگیر ہوگی، کوئی کسی کے کام آنے والا نہیں ہوگا۔ گوٚو گۄڈنیُک آیہِ، وۄنۍ چھُ دوٚیمِس آیس منٛز، میٲنِس کورِ مٲلِس تہٕ گوٚبرٕ مٲلِس ونان، یا ایھا الناس اتقوا ربکم الذی خلقکم من نفس واحدہ وخلق منها زوجها۔ وٕچھ کِتھ پٲٹھۍ چھُ سمجھاوان پروردگار۔ دپان، کھوژ تٔمِس رۄبس، ییٚمۍ أکسٕے نفسس نِش کوٚرُکھ پٲدٕ۔ مۄکلے یہِ ذات پات، مۄکلیو یہِ دُنیٲیی سٹیٹس وغیرہ، تھوٚد تہٕ بوٚڑ نہٕ کٕہٕنۍ۔ کلکم بنو آدم، پرٛٮ۪تھ کانٛہہ تۄہہِ منٛز کٔمۍ سُنٛد اولاد؟ آدم صٲبُن اولاد۔ وآدم من تراب، آدم صٲب کتھ آمُت پٲدٕ کرنہٕ؟ میٚژِ۔ تُہنٛز اصل چھِ اکٲے، تُہُنٛد آریجن چھُ اکوے، تُہۍ چھِو سٲری کُنی۔ پتہٕ روٗد یہِ سوال، یۄس یہِ ذات ییٚتہِ چھِ، شیخ صٲب، ڈار صٲب، بٹ صٲب، میٖر صٲب وغیرہ، وانی صٲب وغیرہ وغیرہ وغیرہ، یہِ کمہِ خٲطرٕ چھِ؟ تعارُف خٲطرٕ۔ امہِ سۭتۍ چھُنہٕ مقام تہٕ مرتبہٕ میلان، نہ زٲژو سۭتۍ، نہ ناوو سۭتۍ، نہ پلوو سۭتۍ، نہ بنگلو سۭتۍ، نہ فیکٹریزو سۭتۍ، نہ کمپنی سۭتۍ۔ یہِ چھُ سورُے دُنیا، اتھ چھُ تعارُف ناو بس۔ It is only for introduction. یہِ گوٚو تعارُف۔ رۄب دپان، مول چھُ کُنُے۔ پتہٕ چھُ أمۍ سٕے مٲلِس اللہ تعالیٰ ہن کٔرمٕژ یہِ سعادت عطا۔ وخلق منها زوجها۔ مےٚ کٔر گۄڈٕنیتھ یتھ دُنیاہس منٛز پٲدٕ مرد، تہٕ امہِ پتہٕ کٔر مردس نِشی پٲدٕ أمۍ سُنٛد جوڑٕ۔ تٔمِس چھِ ونان خاتوٗن۔ گۄڈٕنیُک مرد گوٚو آدم علیہ السلام، گۄڈٕنِچ خاتوٗن گٔے حوا علیہ السلام۔ مردس دیُتُم حٮ۪س، ژٕ چھُکھ انکمپلیٹ یوٚتام نہٕ کیٛاہ آسی؟ جوڑٕ۔ زندگی میلی نہٕ توٚتام سکوٗن، قرار، رٕژر، راز، یوٚتام نہٕ جوڑٕ آسی۔ کوٚرُم أمِس مردس أمۍ سٕے نِش أمۍ سُنٛد جوڑٕ پیش، سۄ گٔے حوا علیہ السلام۔ رۄب دپان، یِمنٕے نِش کٔرۍ مےٚ وۄنۍ لال بازرٕکۍ مُسلمان، عربٕکۍ مُسلمان، سرینگرٕکۍ، اسلام آبادٕکۍ، پلوامٕکۍ، کۄلگامٕکۍ، نارتھٕکۍ، ساوتھٕکۍ، سینٹرٕکۍ، کرٛہِنۍ، وۄزٕلۍ، سفید، امیر، غریب، گامٕکۍ، قصبٕکۍ، سٹی ہٕنٛدۍ پٲدٕ۔ تۄہہِ چھُ مول تہِ کُنُے، تۄہہِ چھُ موج تہِ کُنی۔ ییٚلہِ تۄہہِ نکاح آسہِ کرُن یِمن زٲژن، یِمن ٲسۍزیو نہٕ وٕچھان کینٛہہ۔ مگر أسۍ چھِ وٕچھان، کٲشِرۍ چھِنہ؟ آز کیٛاہ کیٛاہ چھِ وٕچھان؟ اللہ تعالیٰ چھُ بہتر زانان کیٛاہ کیٛاہ چھِ وٕچھان۔ اگر تہِ بیان کرو، روزِ نہٕ ٹھیٖک۔ مول ما چھُس کاندٕرۍ کٲم کران؟ مول ما چھُس مٔزوٗرۍ کران؟ مول ما چھُس دۄد کٕنان؟ تیٚلہِ چھَنہٕ أمۍ سٕنٛز کوٗر مےٚ ضروٗرت۔ ژےٚ دِتُتھ زٲژَن تھزر، مگر رۄبَن دیُت تھزر أکسٕے چیٖزَس، "ان اکرمکم عند اللہ اتقاکم۔" رۄب دَپان، ییٚلہِ نکاح آسہِ کرُن، نہ وٕچھزیو شکل، نہ وٕچھزیو ذات، نہ وٕچھزیو دولت، نہ وٕچھزیو مکان، تُہۍ وٕچھزیو، "فاظفر بذات الدین تربت یداک۔" ژٕ وٕچھ زِ دیندار چھا لڑکہٕ، دیندار چھا کوٗر، دیندار میون لڑکہٕ چشمِ ما روشن دِلِ ما شاد، دیندار میج کوٗر چشمِ ما روشن دِلِ ما شاد۔ مگر اس شہر کا نقشہ ہی الٹا نظر آتا ہے۔ واے ناکامِ متاع کارواں سے جاتا رہا، کارواں کے دل سے احساسِ ضیاع جاتا رہا۔ یہِ قوم چھُنہٕ وۄنۍ تِمن چیٖزن دِوان ترجیح یِمن ترجیح دِنۍ۔ یہِ قوم چھُ وۄنۍ پیمانہٕ گوٚمُت بدلاوان، کیازِ أمِس چھُ انٹلیکچوئل وار۔ أمِس کُس وار چھُ؟ انٹلیکچوئل وار۔ یہِ چھُ کرتام ووٚنمُت تٔمۍ، دوٚپمُت چھُنکھ، "If you control brain of the Muslim, then no need to war with weapon." تۄہہِ چھُ یتھان کرُن قبضہٕ أمِس مُسلمانس۔ یہِ گژھِ آن بُکس، آن ریکارڈ روزُن مُسلمان، بائی کریکٹر گژھِ نہٕ یہِ، بائی ویلیوز گژھِ نہٕ یہِ مُسلمان روزُن۔ أمِس گژھِ فِکر آسٕنۍ غٲرن ہٕنٛز۔ تِم تہِ چھِ شکلہِ دِوان ترجیح، دولتس دِوان ترجیح، ڈاوری دِوان ترجیح، ہشہِ کٲنٛٹس تہٕ نۄشہِ کٲنٛٹس دِوان ترجیح۔ آز چھِ کٔشیٖرِ منٛز تہِ یِہے حالت، ہشہِ کٲنٛٹس تہٕ نۄشہِ کٲنٛٹس دِوان ترجیح۔ اتھ منٛز چھِ أسۍ سٲری کُنی۔ اتھ منٛز گوٚو اَسہِ اتحاد، حنفی اہل حدیث۔ اتھ منٛز کیٛاہ گوٚو اَسہِ؟ اتحاد۔ اختلاف گوٚو اَسہِ کھۄر رلاونس پٮ۪ٹھ۔ یِمن 6 کوینٹلن پٮ۪ٹھ، ہشہِ کٲنٛٹس پٮ۪ٹھ، نۄشہِ کٲنٛٹس پٮ۪ٹھ، زوٗلس پٮ۪ٹھ، اتھ پٮ۪ٹھ گوٚو اَسہِ اتحاد، گوٚو نا؟ اتھ پٮ۪ٹھ چھُنہٕ اَسہِ اختلافا وختلافا۔ اختلاف چھُ اَسہِ بس یِہوٚے کھۄر رلاونس پٮ۪ٹھ۔ نسا بہٕ چھُسے حنفی بوے، بہٕ رلاو نہٕ اہل حدیثس سۭتۍ کھۄر۔ اسلامن دپیاو کھۄر رلٲیِو، اگر نہٕ کھۄر رلٲیِو، یہِ روزِ نہٕ بیروٗنی یوت اختلاف، یہِ اختلاف واتہِ دِلن تام۔ کوٚتن تام؟ دِلن تام۔ صف کٔرِو برابر، اگر نہٕ صف برابر کٔرِو، دِل تہِ روزن نہٕ ڈنجہِ، دِلن گژھِ اختلاف۔ میانیو عزیزو، میانیو شفیقو، ییٚتہِ نہٕ صُبحن گرٛاو کرِ محمد رسول اللہ صلی اللہ علیہ وسلم، تتے گژھِ حالت تِژھٕے، گژھِ تِژھٕے حالت۔ تتہِ فرمو محمد رسول اللہ صلی اللہ علیہ وسلم، فرموکھ، "انی فرطتکم علی الحوض"، بہٕ آسو پرٛاران تۄہہِ۔ زٕ ترٛےٚ دۄہ کٔرِن اوترٕ گرمی، تُہۍ وٕچھِو گرمی کیٛاہ ٲس۔ أسۍ ٲسۍ عرقہٕ سۭتۍ گژھان کُنی۔ وۄنۍ ییٚلہِ آفتاب آسہِ 21 میٖل دوٗر، پتہٕ کوٗتاہ عرق یی؟ اللہ تعالیٰ چھُ بہتر۔ تریش تریش کرن سٲری تتہِ۔ واٹر بوتل آسیا اویلیبل؟ آسیا؟ فرموکھ نہ، بہٕ چھُسو پرٛاران تریش دِنہٕ خٲطرٕ۔ پرٛاران کُس چھُ؟ محمد رسول اللہ۔ "انی فرطتکم علی الحوض"، بہٕ چھُسو حوض کوثرس پٮ۪ٹھ پرٛاران۔ یُس تپٲرۍ گُزرِ، بہٕ دِمہو تٔمِس تریش۔ تتھ تریشہِ چھُ صفت، "فمن شرب منه فلم یظمأ ابدا"۔ یُس تمہِ منٛز چیٚیہِ اکہِ لٹہِ تریش، پتہٕ لگہِ نہٕ تٔمِس میدانِ محشرس منٛز تریش۔ پروردگار کرکھ نہ یتھ جماعتس عطا، سانٮ۪ن والدینن نصیب، سانٮ۪ن اولادن نصیب۔ آمین۔ تہٕ مولوی صٲبس کرٛٮ۪کھ چھِ ژٔجمٕژ نیٖرِتھ۔ دوٚپُن، حوض کوثر مٲلِکن کوٚرنس عطا۔ حوض کوثر مٲلِکن کوٚرنس عطا۔ رۄبا اسہِ سارنٕے سَے تریش چاون نا نبی۔ اسہِ سارنٕے سَے تریش چاون نا نبی۔ بیٚیہِ تہِ بیٛاکھ مقام۔ ییٚلہِ پروردگار سُہ مقام کرٮ۪س عطا، ییٚلہِ دِیَس اذنِ شفاعت ذوالجلال، ییٚلہِ دِیَس اذنِ شفاعت ذوالجلال، رۄبا اسہِ سارنٕے تیٚلہِ یاد تھاون نا نبی۔ اسہِ سارنٕے تیٚلہِ یاد تھاون نا نبی۔ گُزرے اکھ جماعت۔ حدیثٕکۍ الفاظ چھِ، یہِ چھُ لال بازر، ییٚتہِ چھِ زانن وٲلۍ۔ حدیثٕکۍ الفاظ چھِو تۄہہِ معلوم۔ "انی اعرفهم ویعرفونی۔" گُزری میانہِ اُمتٕچ اکھ جماعت، تِمن پرزنایہِ محمد رسول اللہ صلی اللہ علیہ وسلم۔ تِم پرزناین نبی رحمت صلی اللہ علیہ۔ تِم آسن نماز گزار، تِمن آسن یِم اعضائے وضو چمکان، اعضائے وضو، تِمن ہٮ۪مہٕ بہٕ تریش دِنہِ۔ مگر ثم یحال بینی و بینہم، یُتھُے بہٕ تِمن تریش ہٮ۪مہٕ پِلناوٕنۍ، تِمن تہٕ مےٚ درمیان یی پردٕ حٲیِل کرنہٕ، بہٕ وَنہٕ یورٕ، انہم منی، اے پردٕ حٲیِل کرن والیو، یِم چھِ میٲنۍ اُمتی، یِمن دِیِو تریش میانہِ دستِ مُبارکہٕ چنہٕ۔ یِمن کیازِ ترٛووُ پردٕ حٲیِل؟ یُتھُے بہٕ یورٕ وَنہٕ تہٕ اورٕ یِیَم وَننہٕ، انک لا تدری ما احدثوا بعدک۔ اے رسول صلی اللہ علیہ وسلم، تۄہہِ چھُنہٕ معلوم، یِمو چھُ سُہ طریٖقے بدلومُت یُس تۄہہِ یِمن حوالہٕ کریاوُ کتاب و سنت چہِ روشنی اندر۔ یِہُنٛد خاندر بدلیو، یِہُنٛد سٹایل بدلیو، یِہِنٛدۍ معاملات بدلے، یِہُنٛد اعتقاد بدلیو، یِہُنٛد عبادات بدلے، یِہُنٛد پرٛٮ۪تھ کانٛہہ طریٖقہٕ بدلو۔ یِمو چھُنہٕ سُہ خاندر کوٚرمُت پیش، یِمو چھِنہٕ تِم معاملات کٔرمٕتۍ پیش، یِمو چھِنہٕ تِم اخلاق کٔرمٕتۍ پیش، یِم یِمن ہٲیِتھ تہٕ بٲیِتھ گوٚو جناب محمد رسول اللہ۔ یِمو چھُ غٲرن ہٕنٛز نقٲلی کٔرمٕژ۔ کٕہٕنٛز نقٲلی؟ غٲرن ہٕنٛز نقٲلی کٔرمٕژ، یِتھ پٲٹھۍ بہٕ کرن، ژٕ کرن، غٲرن ہٕنٛز نقٲلی۔ رۄب دپان، نکاح ییٚلہِ کٔرِو، یہِ کٔرۍزیو تقویٰ کِس بُنیادس پٮ۪ٹھ۔ یِمن زٲژن، یِمن باقٕے چیٖزن دیٖزیو نہٕ ترجیح کینٛہہ۔ ییٚلہِ وۄنۍ اسلام کِسٕے بُنیادس پٮ۪ٹھ کوٚروٕ، تیٚلہِ چھُ وۄنۍ رۄب دَپان، "واتقوا اللہ الذی تساءلون بہ والارحام۔" وۄنۍ کُس چھُ یہِ رِشتہٕ عطا کرن وول؟ بظٲہِر آسہِ عبدالرحمان، عبدالقدوس میڈیٹر، مگر رۄب دَپان، اصل چھُس بہٕ یہِ رِشتہٕ بہٕ تۄہہِ عطا کران، اصل چھُس بہٕ تۄہہِ پانہٕ ؤنۍ جوڑ دِوان۔ ییٚلہِ میانہِ ذٔریعہٕ تُہۍ رلیوٕ، وۄنۍ چھُسو بٕے ونان، اتھ رِشتہٕ کِس بارس منٛز کھوٗژزیو وۄنۍ مے، اتھ دیٖزیو دۄہ کھۄتہٕ دۄہ پیار، محبت، خیر، بلٲیی، امن، شانتی۔ اتھ رِشتس واتنٲیزیو نہٕ۔ آز چھِ کالہٕ نکاح تہٕ صُبحن تضاد، کالہٕ نکاح تہٕ صُبحن تضاد۔ یہِ کیٛاہ وجہ چھُ؟ بُنیٲدی طور چھِنہٕ أسۍ دیٖندٲری منٛز پنُن پان دِوان وفادار پیش کٔرِتھ۔ رۄب دپان، یہِ رِشتہٕ کوٚروٕ مےٚ عطا، اتھ منٛز کٔرۍزیو ژوٚک مُدُر برداشت۔ ژوٚک مُدُر کٔرۍزیو۔ ہیٚکہِ کُنہِ ساتہٕ زندگی منٛز اپ ڈاوُن گٔژھِتھ۔ کورِ ہیٚکہِ صُبحن وۄتھنس منٛز، بیٚہنس منٛز کُنہِ قٕسمٕچ کمزوری گٔژھِتھ۔ لڑکس گژھِ کُنہِ ساتہٕ وۄتھنس بیٚہنس منٛز کمزوری، مگر أکِس اکھ کٔرۍزیو درگُزر، کیازِ اتھ نکاحس چھُ ناو لباس۔ ہن لباس لکم وانتم لباس لہن۔ یہِ میون گوٚبُر بنیو أمِس میانہِ کورِ لباس، یہِ میٲنۍ کوٗر بنے میٲنِس گوٚبرس لباس۔ لباسس چھِ اکھ خصوٗصیت، لباس چھُ پردٕ کران۔ گوٚو، رِشتس چھُ ناو أکِس اکھ کٔرۍزیو پردٕ، أکِس اکھ کٔرۍزیو درگُزر، أکِس اکھ کٔرۍزیو معاف، أکِس اکھ کٔرۍزیو محبت پیش، خیر و بلٲیی ہُنٛد کردار پیش۔ دیندٲری ہُنٛد دعویٰ چھُ سارنٕے حنفی اہل حدیثن، چھُ سارنٕے دیندٲری ہُنٛد دعویٰ، مگر سنن ترمذی کہِ حوالہٕ فرمو محمد رسول اللہ صلی اللہ علیہ وسلم، فرمووُکھ، اگر تۄہہِ وٕچھُن آسہِ پٔزۍ پٲٹھۍ کُس چھُ دیندار، کُس چھُ، تتہِ چھُ ہٲیِتھ محمد رسول اللہ صلی اللہ علیہ وسلم، ان من خیارکم احسنکم اخلاقا، ساروٕے کھۄتہٕ بہتر گوٚو سُہ یُس تۄہہِ منٛز با اخلاق آسہِ۔ کیٛاہ آسہِ؟ با اخلاق۔ وۄنۍ زن آسہِ مردٕ سُنٛد اخلاق کرُن چیک، یہِ کتہِ کٔرِو؟ خیارکم و خیارکم لنسائہم۔ أمِس مردٕ سٕنٛز دیٖندٲری پرٛزنٲیزیو أمۍ سٕنٛزِ گرٕ واجنہِ نِش۔ اگر گرٕ واجِنۍ دی گوٲہی، یہِ چھُ مےٚ سۭتۍ رُت، دٔپۍزیو، یہِ چھُ تیٚلہِ دیٖندار۔ اگر گرٕ واجنہِ دوٚپ، یہِ چھُ برٛونٛٹھمِس صفس آسان نٮ۪مازِ، پتہٕ چھُ نوٗن گژھان کم زیادٕ، یہِ چھُ آسمان والان زٔمیٖنس پٮ۪ٹھ۔ پتہٕ چھُ آسان گوٚمُت رننس منٛز تھوڑا کمزوری، یہِ چھُ آسمان والان زٔمیٖنس پٮ۪ٹھ، یہِ چھُ لٮ۪کہٕ ژاران، یہِ چھُ کرٛٮ۪کہٕ ناد لاگان، یہِ چھُ ظُلم کران۔ ادٕ چھُ یہِ برٛونٛٹھمِس صفس نٮ۪ماز پران، ادٕ چھُس ریش زیوٗٹھ۔ یہِ چھُنہٕ توٚتام با اخلاق یوٚتام نہٕ یہِ پننٮ۪ن گرِکٮ۪ن سۭتۍ رُت آسہِ۔ پننٮ۪ن گرِکٮ۪ن سۭتۍ پٔکۍزیو رٕتۍ پٲٹھۍ، پننٮ۪ن خاندارنٮ۪ن سۭتۍ پٔکۍزیو رٕتۍ پٲٹھۍ، پنٕنۍ خاندارِنۍ کٔرۍزیوہن سٮ۪ٹھاہ رٕژرس تہٕ خیرس اندر پیش۔ یُتھ نہٕ زیادتی کٔرِو پننٮ۪ن گرِکٮ۪ن سۭتۍ، یُتھ نہٕ زیادتی کٔرِو پننِس شریٖکِ حیاتس سۭتۍ، کیازِ رسول اکرم صلی اللہ علیہ وسلم فرمووُے، خیرکم لأہلہ، خیرکم لأہلہ۔ ساروٕے کھۄتہٕ گوٚو میانہِ اُمت منٛز بہتر مرد سُہ یُس پننٮ۪ن گرِکٮ۪ن سۭتۍ رُت آسہِ۔ ساروٕے کھۄتہٕ اوس وۄنۍ پننٮ۪ن گرِکٮ۪ن سۭتۍ رُت، سُہ گوٚو محمد رسول اللہ صلی اللہ علیہ وسلم۔ یتھ کیٛاہ چھِ ونان؟ یتھ چھِ ونان پٮ۪ن۔ چھِس نا ونان؟ دستِ مبارکس منٛز اوس مسواک رٹان محمد رسول اللہ۔ ییٚلہِ تِمو مسواک کوٚر، سُہ بنیو مسواکِ مبارک۔ کیٛاہ بنیو؟ یتھ تہِ نسبت تِمن کُن گٔے، تِم بنے مبارک تِم چیٖز۔ اگر چٲنۍ میٲنۍ کانٛہہ تہِ موج کُنہِ ساتہٕ کانٛہہ تہِ زندگی ہٕنٛدِس معاملس منٛز نشیب و فراز کرِ ہے، کانٛہہ تہِ معاملہٕ کرِ ہے دِگر گو پیش، یا خٲدِم اوس رسول اکرم صلی اللہ علیہ وسلم، یا خادمہ ٲس رسول اللہ صلی اللہ علیہ وسلمس، یا پنٕنۍ گرِکۍ ٲسۍ، نو نکاح ٲسۍ ایٹ اے ٹایم، ٹوٹل ٲسۍ 12 نکاح۔ ٹوٹل کٔژ ٲسۍ؟ یتھ منٛز 11 ٲسۍ آزاد، اکھ ٲس کنیز ماریا قبطیہ رضی اللہ عنہا۔ نو آسہٕ بیک وقت، نوونی گرٕ واجنٮ۪ن اوس دِگر پتہٕ نظر گُزر گژھان دِنہِ محمد رسول اللہ۔ نوے ماجہِ کران بیان۔ دپان ییٚلہِ سٲنِس کمرس منٛز ٲسۍ اژان، اگر اسہِ کمزوری آسہِ ہے، اسہِ آسہِ ہے نہٕ امہِ دۄہ ہیوٚکمُت کمرس ڈُیِتھ کینٛہہ، پانے اوس جاڑو تُلان محمد رسول اللہ صلی اللہ علیہ وسلم۔ اگر اسہِ کمزوری آسہِ ہے، اسہِ آسہِ ہے نہٕ اوٹ ہیوٚکمُت مٲنٛڈِتھ کینٛہہ، اسہِ اوس اوٹ دِوان پانے مٲنٛڈِتھ محمد رسول اللہ۔ اگر اسہِ آسہِ ہے ژوٚٹ روٗزمٕژ بناونَے، تیٚلہِ اوس ژوٚٹ دِوان پانے بنٲوِتھ جناب محمد رسول اللہ صلی اللہ علیہ وسلم۔ فرماوان، اگر وۄنۍ کرِ ہے تہِ کُنہِ ساتہٕ بتقاضۂ بشر خادمو منٛز، گرٕ واجنیو منٛز کانٛہہ دِگر گوٚو، یِتھ پٲٹھۍ ٲسۍ تُلان مسواکِ مبارک رسول اللہ صلی اللہ علیہ وسلم۔ دَپان ٲسِس، ییٚمہِ سۭتۍ کَرٕ ہا بہٕ تۄہہِ تادیبی کاروٲیی مسواک سۭتۍ۔ مگر خوف چھُم، اگر مےٚ مسواک سۭتۍ تۄہہِ زیٖر کٔر، پگاہ چھُم حساب دیُن در دربارِ حضرت اللہ۔ مسواک سۭتۍ تہِ ٲسِن نہٕ پننٮ۪ن گرِکٮ۪ن زیٖر کران جناب محمد رسول اللہ صلی اللہ علیہ وسلم۔ از کیٛاہ حالت چھِ سوسایٹی اندر؟ حظ، از کیٛاہ حالت چھِ سانٮ۪ن کورٮ۪ن سۭتۍ، سانٮ۪ن ہمشیرن سۭتۍ کیٛاہ چھُ کرنہٕ؟ اللہ تعالیٰ چھُ بہتر، اللہ تعالیٰ چھُ بہتر زانان۔ دعویٰ کیٛاہ چھُ؟ اُمتی آسنُک۔ دعویٰ کیٛاہ چھُ؟ پتہٕ پتہٕ پکنُک جناب محمد رسول اللہ صلی اللہ علیہ وسلم۔ چلہِ نہٕ زبٲنۍ دعویٰ، یوٚتام نہٕ أسۍ عملی طور سُہ کریکٹر تہٕ سُہ کردار اپناوو یُس ہوو تہٕ بوو جناب محمد رسول اللہ صلی اللہ علیہ وسلم۔ کورِ تہِ تھاون یاد۔ ہمشیرو، میانیو کوریو، ییٚمہِ سٕنٛدِس ڈیکس مٹنایکھ، ییٚمہِ سٕنٛز گرٕ واجِنۍ بنییکھ، وۄنۍ تھٲیزٮ۪م خیال۔ کوٗر ہٮ۪تھ یِوان اکھ مول در خدمت محمد رسول اللہ صلی اللہ علیہ وسلم۔ یہِ چھِ گٔمٕژ بالغ، یہِ چھَنہٕ مانان نکاح کرُن کینٛہہ۔ امام بزارن اوٚنمُت مسند بزار کہِ حوالہٕ۔ یہِ حظ گٔمٕژ بالغ، یہِ نہ حظ مانان نکاحٕے کرُن۔ رسول اللہ صلی اللہ علیہ وسلم گٔے کورِ کُن مخاطب۔ فرموس، "أطع أباك، پننِس مٲلۍ سُنٛد مان، ژٕ بالغ چھکھ، کر نکاح۔" دوٚپُن، "بہٕ نہ حظ چھَس نکاحس کران انکار۔ تیٚلہِ مےٚ ؤنۍ تو نکاح برونٛٹھٕے مےٚ کیٛاہ چھِ خاندار سٕنٛدۍ حقوٗق؟" اللہ اکبر۔ مےٚ ؤنۍ تو نکاح برونٛٹھٕے خاندار کٔمِس چھِ ونان؟ ییٚتہِ نہ توٚر مردسٕے فکرِ رشتہٕ کیٛاہ گوٚو، نہ توٚر سانٮ۪ن ہمشیرنٕے فکرِ رشتہٕ۔ مےٚ کٔرۍزیو معاف، ییٚتہِ چھُ رشتہٕ ناو أتھۍ، یِہوٚے کھٮ۪ن چٮ۪نہ گژھِ آسُن، گۄشتاب گژھِ آسُن، پیسٹری گژھِ آسُن، 18-18 سِنۍ گژھن آسٕنۍ، 6-6 کوینٹل گژھن آسٕنۍ، 5-5 کوینٹل گژھن آسٕنۍ، اَسہِ گژھِ زوٗل آسُن۔ یہِ گوٚو شاید رشتہٕ۔ رشتہٕ چھُ درٛامُت رحمہٕ منٛز۔ یہِ چھُ رب العالمین سٕنٛدِ صفتہٕ منٛز درٛامُت۔ رب العالمینس چھُنہ، اتھ چھِ ونان صفت مبالغہ، مبالغہُک صیغہ۔ رحمان چھُنہ رحمان، رحمان منٛز چھُ درٛامُت رحم، رحمہٕ منٛز چھُ درٛامُت رشتہٕ۔ رحمہٕ منٛز چھُ درٛامُت، سُہ کیٛاہ گوٚو؟ ربن چھُ اعلان کوٚرمُت، یُس رشتس کرِ رحم، تٔمۍ سٕے کرِ رحم ذاتِ پاکہِ حضرت اللہ۔ یُس رشتہٕ ژٹن وول بنہِ، تٔمِس ژٹہِ وٕ پننہِ رحمت نِش ذاتِ پاکہِ حضرت اللہ جل جلالہ جل شانہ۔ میانیو عزیزو، میانیو شفیقو، میانیو رفیقو، تھوڑا کٔرِو غور تُہۍ پننہِ جایہِ۔ أمِس کورِ ووٚنُکھ، وَلہٕ بہٕ وَنَے خاوند کٔمِس چھِ وَنان۔ فرموس، "هو جنتك ونارك۔" ژٕ چھَکھ یَژھان زانُن مےٚ کیٛاہ چھِ خاوندٕ سٕنٛدۍ فرائض؟ خاوندٕے چھُ چانہِ جنتُک فٲصلہٕ کرن وول، خاوندٕے چھُ چانہِ جہنمُک فٲصلہٕ کرن وول۔ خاوند رٲضۍ تہٕ رۄب رٲضۍ۔ اگر خاوند ناراض، سم ژٕ پَر تہٕ سُنتٕچ نماز، ژٕ پَر تہٕ فرض نماز، ژٕ پَر تہٕ نفل نماز۔ ترٛٮ۪ن شخصن ہٕنٛز نمازٕے چھُے نہٕ قبوٗل کران پروردگار۔ ابو داؤد کتاب الصلاۃ۔ ترٛٮ۪ن منٛز چھے اکھ خاتوٗن، یہِ پھِرِ سلام، أمۍ پٔر ظہر نماز، عصر نماز، مغرب نماز۔ أمِس چھُ اسلام دپان نمازٕے چھے نامنظوٗر۔ یہِ چھُ اسلامس کُن رجوع کران، مےٚ کیازِ نماز نامنظوٗر؟ اسلام چھُس دپان خاوند چھُے ناراض، یوٚتام خاوند چھُے ناراض، نہ کرے فرض قبوٗل، نہ کرے سُنت قبوٗل۔ چھِ اسلامس کُن رجوع کران، مےٚ کتھ پٮ۪ٹھ خاوند ناراض؟ اسلام چھُس دپان سنن ترمذی کہِ حوالہٕ، ژےٚ ٲسٕے توٚنٛدرس پٮ۪ٹھ ژوٚٹ، یپٲرۍ کوٚر خاوندن آلو۔ از ونو گیسس پٮ۪ٹھ بتہٕ سیُن چاے، یپٲرۍ کوٚر خاوندن آلو۔ ژےٚ لڑٲوٕتھ عقل، ژےٚ دوٚپُتھ بہٕ کرٕ گۄڈٕ بتہٕ تیار، سیُن تیار۔ اسلام چھُے دپان نا گوٚبرا، ییٚلہِ خاوند کرِ آلو، بتہٕ گٔژھِن وُگرٕ، چاے گٔژھِن کمزور، سیُن گٔژھِن کمزور۔ خاوندٕ سٕنٛدِس آلوس لٲگۍ زٮ۪م نہٕ ژیر میانہِ گوٚبرا۔ اگر ژیر لوگُتھ، خاوند روٗد أڑِس گنٹس، گنٹس ناراض۔ ییٖتِس کالس ہے خاوند گوٚبُر میون ناراض، تیٖتِس کالس عرشہِ تہِ ناراضگی۔ اگرے گوٚبُر میون اتھ حالتس اندر کانٛہہ میٲنۍ ہمشیر، کانٛہہ میٲنۍ کوٗر گُزرے، تٔمِس اوس پنُن خاوند ناراض۔ اسلام چھُس دپان جنتُک دٲخلہٕ چھنہٕ کتھٕے، جنتُک مُشُک تہِ دِیس نہٕ پروردگار۔ ییٚمِس پنُن خاوند آسہِ، نار ٲسۍ۔ رِشتہٕ کوٚروٕ، أکِس اکھ سٕنٛدۍ حقوٗق تہٕ فرائض کٔرۍزیو نکھٕ والنُک کردار پیش۔ ترٛیٚیمِس تہٕ ٲخری آیس منٛز رۄب دپان، یا ایھا الذین آمنوا اتقوا اللہ وقولوا قولا سدیدا۔ با ایمانو، کھوٗژِو پننِس رۄبس، بیٚیہِ ؤنِو صاف و شفاف پنُن کلام۔ یہِ پانہٕ ؤنۍ قولُک قرار چھُو کوٚرمُت، تہِ کٔرۍزیو برابر۔ نکاح کرنہٕ برونٛٹھ چھُ گۄڈٕنٮ۪تھ کورِ مٲلۍ تہٕ گوٚبرٕ مٲلۍ کینٛہہ تام کمٹمنٹ کران، پانہٕ ؤنۍ عہد و پیمان کران، سُہ کٔرۍزیو۔ کیٛاہ چھِ کران عہد و پیمان؟ دپان چھِس، مےٚ چھِ کوٗر ضروٗرت، بس۔ چھےٚ نا؟ مےٚ چھِ کوٗرٕے یوت ضروٗرت۔ اتھ چھِ زٕے خرچہٕ، تِم چھِ دۄشوے گوٚبرٕ مٲلِس۔ مہر تہِ دیُن گوٚبرٕ مٲلِسٕے، وۄٹھل تہِ کرٕنۍ کٔمِس؟ کورِ مٲلِس کیٛاہ چھِ دِنۍ؟ کوٗر، بس۔ کورِ مٲلِس چھُنہٕ بیٚیہِ کِہیٖنۍ دیُن۔ واریاہ چھِ گۄڈٕنٮ۪تھ دپان، سٮ۪ٹھاہ ٲوۍ جار تہٕ زٲوۍ جار ہاوان۔ کلس پٮ۪ٹھ چھِ ٹوٗپۍ آسان، بہٕ چھُسے بڑٕ دیٖندار، بہٕ چھُسے فلٲنۍ تنظیٖمس سۭتۍ پکان، فستٲنۍ نظمس سۭتۍ پکان، مےٚ ووتُے یوٗت وقت مسجد ہٕنٛز خدمت کران، الحمدللہ۔ نہ سا ہے، بس مےٚ چھِ کوٗر ضروٗرت۔ رٮ۪تھ کھنٛڈ چھُ گُزران، پتہٕ کیٛاہ چھُ کورِ سۭتۍ کرنہٕ یِوان؟ اللہ تعالیٰ چھُ بہتر زانان۔ پتہٕ کیٛاہ چھُ قول و قرارس کرنہٕ یِوان، تہِ چھُ اللہ تعالیٰ ہٕے بہتر۔ رۄب دپان، قولوا قولا، یہِ پانہٕ ؤنۍ ووٚنمُت چھُو، کوٚرمُت چھُو، تہِ کٔرۍزیو برابر، تتھ کٔرۍزیو نہٕ ادل بدل۔ یُتھ نہٕ پگاہ ریٚتۍ دۄیہِ ریٚتۍ آسہِ بدل بوٗلۍ، واریاہ چھِ کھوژان آز۔ دپان، ہے، مےٚ ہا دِژا أمِس، سُہ اوس ریش زیوٗٹھ، ہے، یہِ اوس مسجد منٛز آسان برونٛٹھمِس صفس، ہے، یہِ ہا وٕچھ مےٚ فلٲنۍ جایہِ جمعہ پران، ہے، أمِس ہا وٕچھ مےٚ فلٲنۍ سۭتۍ سۭتۍ آسان۔ مےٚ ہا کریٛاو اتھ پٮ۪ٹھ بروسہٕ، مگر مےٚ نا درٛاو یہِ اتھ بروسس پٮ۪ٹھ برابر۔ أمۍ ہا کوٚر امہِ پتہٕ ادل تہٕ بدل۔ نہ، قولوا قولا سدیدا۔ کم what میں، کم حالات یِن، مگر پنُن کلام بدلٲوزیو نہٕ، پنُن قول و قرار بدلٲوزیو نہٕ۔ کیازِ؟ اتھ منٛز گژھن ترٛےٚ شرط آسٕنۍ، تیٚلہِ بنہِ یہِ قولِ سدید۔ بات سچی ہونی چاہیے، بات پکی ہونی چاہیے، بات سیدھی ہونی چاہیے۔ ترٛےٚ شرط گژھن اتھ منٛز آسٕنۍ۔ یہِ ؤنِو، یہِ گژھِ آسُن یتھ تہٕ یتھ برابردی، سۄے گٔے قولِ سدید۔ یہِ ییٚتھس آسہِ، تی گژھِ آسُن۔ اگر ییٚتھٕے یوت اوس، ییٚتھس اوس بدل، یہِ گوٚو نہٕ قولِ سدید۔ اتھ چھِ ونان نفاق۔ تہِ کٔرۍزیو نہٕ، برابر کٔرۍزیو پنُن قول و قرار۔ پتہٕ ییٚلہِ تُہۍ قول و قرار کٔرِو برابر، پتہٕ کیٛاہ دِیِو یورٕ رۄب؟ یصلح لکم اعمالکم۔ ییٚتہِ کُے اوس اَسہِ صدر، اللہ تعالیٰ کٔرنَس مغفرت، باقٕے بُزرگن سان، یِم تہِ گُزرے ییٚمہِ حلقٕکۍ اَسہِ۔ شوکت صٲب اوس اتھ آیس شرح کران، أسۍ تہِ ٲسِس سۭتۍ آسان۔ دوٚپُن، بہٕ ونہو تۄہہِ اتھس کیٛاہ چھُ رۄب ونان۔ أسۍ ٲسۍ دپان، ون شوکت صٲب کیٛاہ۔ دوٚپُن، یصلح لکم اعمالکم، مےٚ چھُ سمجھ آمُت، یصلح لکم اعمالکم گوٚو، اگر ہا ۂلۍ گژھنٕے قدم، تِمن تہِ کری سیٚزر پروردگار۔ ۂلٮ۪ن قدمن تہِ کری سیٚزر ذاتِ پاکہِ حضرت اللہ، ییٚلہِ پنُن قول و قرار کرکھ برابر۔ ویغفر لکم ذنوبکم، بیٚیہِ اگر بتقاضۂ بشر سہو خطا گژھی، تتھ کری درگزر ذاتِ پاکہِ حضرت اللہ۔ ومن یطع اللہ ورسولہ فقد فاز فوزا عظیما۔ یُس تۄہہِ منٛز اطاعت کرِ رۄبس بیٚیہِ تسٕنٛدِس رسول صلی اللہ علیہ وسلمس، تٔمۍ سۭتۍ دی بٔڑ کامیٲبی پروردگار۔ بٔڑ کامیٲبی گوٚو اصلی جنت، جہنم نِش نجات۔ مگر ییٚتہِ چھِ نکاحٕچ کامیٲبی۔ نکاحٕچ کامیٲبی چھِ ترٛےٚ چیٖز تہٕ أتھۍ سۭتۍ کرو اختتام۔ ومن آیاتہ ان خلق لکم من انفسکم ازواجا۔ میانٮ۪ن نِشٲنیَن منٛز چھو اکھ بٔڑ نِشٲنی، مےٚ کٔر مردس نِشی أمۍ سُنٛد جورٕ پٲدٕ۔ یہِ نکاح تہٕ یہِ جورٕ کمہِ موٗجوٗب چھُ مےٚ مردس کوٚرمُت عطا؟ لتسکنوا الیہا، تاکہِ یِمن دۄن بٲژن دی اللہ تعالیٰ پانہٕ ؤنۍ سکوٗن۔ کیٛاہ دِیَکھ؟ گۄڈٕنیُک چیٖز، یِمن گژھِ سکوٗن میلُن پانہٕ ؤنۍ۔ أمِس مردس گژھِ زنہِ نِش سکوٗن میلُن، زنہِ گژھِ مردس نِش سکوٗن۔ وجعل بینکم مودہ، یِمن دی دوٚیِم نعمت نکاحٕکہِ بدولت پروردگار، یِمن کرِ انتہا درجُک محبت عطا پروردگار۔ ترٛیٚیِم، ورحمہ، یِمن کرِ اللہ تعالیٰ پانہٕ ؤنۍ میوٗچوَل انڈرسٹینڈنگ عطا۔ یِم بنن پانہٕ ؤنۍ أکِس اکھ سمجھن وٲلۍ۔ أکِس اکھ کیٛاہ؟ سمجھن وٲلۍ۔ یِمن گژھِ نہٕ زندگی اندر اختلاف کینٛہہ، یِمن گژھِ نہٕ زندگی اندر کُنہِ قٕسمُک کانٛہہ تہِ بیرر کھڑا کینٛہہ۔ ییٚلہِ یِم پتہٕ پتہٕ پکن وٲلۍ بنن رۄبس بیٚیہِ تسٕنٛدِس رسول صلی اللہ علیہ وسلمس، اللہ تعالیٰ کٔرِنۍ یتھ نکاحس کامیٲبی عطا۔ یِمن کٔرِن مودت عطا، یِمن کٔرِن محبت عطا، یِمن کٔرِن خیر و بلٲیی عطا، یِمن کٔرِن خۄشحال زندگی عطا، یِمن کٔرِن اسوٕنۍ زندگی عطا، یِمن کٔرِن کامیاب و کامران زندگی عطا۔ رب کٔرِن بیمارن شفا، بے اولادن کٔرِن اولاد صالح عطا۔ یتھ علاقس اندر یِم بیمار تِمن کٔرِن شفا، روحٲنی بیمارن شفا، جسمٲنی بیمارن شفا۔ پروردگارا، کورِ چھِ بالغ، نیک جوڑٕ کرُکھ عطا، نیٚچی چھِ بالغ، نیک جوڑٕ کرُکھ عطا۔ پروردگارا، تاجرن کر برکت، ملٲزم پیشن کر برکت، نانگارن کر برکت، زمیندارن کر برکت، طلبہ طالبات کرُکھ کامیاب۔ پروردگارا، یِمو جوانو منٛز یِم بے روزگار، یِمن کر رُت روزگار عطا، حلال روزی کرُکھ عطا، قرض دارن ہٕنٛدِس قرضس کر نکھوٕ، سٲنۍ کوتٲہی کر درگُزر، سٲنۍ کمزوری کر درگُزر۔ پروردگارا، سانٮ۪ن اسلافن کر مغفرت، پروردگارا، سانٮ۪ن امواتن کر مغفرت، سانٮ۪ن تمام احباب و اقاربن کر مغفرت۔ پروردگارا، سٲنۍ جٲیز حاجات کر روا، سٲنۍ ہم تہٕ غم کر دوٗر، سٲنۍ پریشٲنی کر دوٗر۔ پروردگارا، اسہِ دِ آسمٲنی آفاتو نِش نجات، زمینی آفاتو نِش نجات۔ پروردگارا، مُضر موسمہٕ نِش نجات، طوفان نِش نجات، پروردگارا، نقصان نِش نجات۔ پروردگارا، اسہِ کر معتدل آب و ہوا عطا۔ پروردگارا، اسہِ کر معتدل آب و ہوا عطا۔ پروردگارا، اسہِ دِ پننہِ ناراضگی نِش نجات، پننہِ غضبہٕ نِش نجات، پننہِ قہرٕ نِش نجات۔ پروردگارا، اسہِ سارنٕے مسلمانن کر پننِس رحمتس اندر جاے، پننِس کرمس اندر جاے۔ بے اولادن کر اولاد صالح عطا۔ یتھ مجلس منٛز یس یہِ حاجت تس تہِ روا۔ ییٚتہِ کِس امام صٲبس، ییٚتہِ کِس خطیب صٲبس، ییٚتہِ کِس انتظامیہس، ییٚتہِ کٮ۪ن نمازن کر پنٕنۍ یٲری، یور یِنہٕ والٮ۪ن کر پنٕنۍ یٲری، گرٕ بوزن والٮ۪ن کر پنٕنۍ یٲری، ماجن کورٮ۪ن ہٕنٛدۍ حاجات کر روا، بزرگن ہٕنٛدۍ حاجات کر روا، جوانن ہٕنٛدۍ حاجات کر روا۔ پروردگارا، اسہِ سارنٕے کر خۄشحال زندگی عطا، امن و شانتی ہٕنٛز زندگی عطا، اسہِ کر سکوٗن و قرارٕچ زندگی عطا۔ سٲنۍ گوٚبٕرۍ بناوُکھ سانٮ۪ن چشمن ہُنٛد شہجار، سانٮ۪ن گوٚبرن کر ہدایت عطا، سانٮ۪ن کورٮ۪ن ول حیہُک لباس، شرمدٲری ہُنٛد لباس، عظمتِ کردارُک لباس۔ وآخر دعوانا ان الحمد للہ رب العالمین۔ گزٲرِش کرو عمر ایوب خان صاحب ولد محمد ایوب خان صاحب، ساکن نالہ بل نوشہرہ سرینگر۔ رب سٕنٛدِ یژنہٕ سۭتۍ، نبی اکرم صلی اللہ علیہ وسلم سٕنٛدِ طریٖقہ مقدس سۭتۍ چھِ أسۍ افرا ایوب خان سُنٛد نفس فرقان بلال خان صٲبنِس نفسس اندر بعوض مہر بصورت زیورات 11 لچھ رۄپیہِ بخشان۔ تُہۍ چھِوا پننہِ ولایت سۭتۍ شاہدن شہادت حٲصِل کرنہٕ پتہٕ افرا ایوب خان صٲبُن نفس فرقان بلال خان صٲبنِس نفسس اندر بعوض مہر مذکورہ بخشان؟ تُہۍ چھِوا بخشان؟ تُہۍ چھِوا بخشان؟ الحمدللہ رب العالمین۔ یِم تۄہہِ سۭتۍ زٕ گواہ، نصیر احمد میر صٲب اور بیٚیہِ چھِ بشیر احمد خان صٲب۔ تُہۍ چھِو حظ گواہ؟ تُہۍ چھِو حظ گواہ؟ تُہۍ چھِو حظ گواہ؟ الحمدللہ۔ وۄنۍ کرو پننِس گوٚبرس گُزٲرِش، فرقان بلال خان صٲب ولد بلال احمد خان صاحب، ساکن الحمزہ کالونی بسپورہ سرینگر۔ اللہ تعالیٰ سٕنٛدِ یژنہٕ سۭتۍ، پیغمبر صلی اللہ علیہ وسلم سٕنٛدِ طریٖقہ مقدس سۭتۍ، ولی محترم سٕنٛدِ ولایتہٕ سۭتۍ، شاہدین شہادت سۭتۍ، باقی مسلمان حاضری اندر چھِ أسۍ افرا ایوب خان صٲب نفس تُہنٛدِس نفسس اندر بعوض مہر مذکورہ بخشان۔ تُہۍ چھِوا پننہِ زوجیت خٲطرٕ، پننہِ عقدِ نکاح خٲطرٕ، پننہِ نفسہٕ خٲطرٕ افرا ایوب خان صٲب نفس بعوض مہر مذکورہ قبول کران؟ تُہۍ چھِوا قبول کران؟ تُہۍ چھِوا قبول کران؟ الحمدللہ، الحمدللہ رب العالمین، والعاقبۃ للمتقین، الصلاۃ والسلام علی سید الانبیاء والمرسلین، نبینا محمد وآلہ وصحبہ ومن تبعهم بإحسان إلى يوم الدين. ربنا تقبل منا إنك أنت السميع العليم وتب علينا إنك أنت التواب الرحيم. وصلى الله على النبي الكريم نبينا محمد وآله وصحبه أجمعين.